کیٛاہ یہِ سبزی چھا تُہنٛدِس علاقس منٛز تہٕ اتھ سبزی کیٛاہ چھِو تُہۍ ناو دِوان؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وۄمید چھم زِ تُہۍ سٲری ٲسِو بصحت سلامت۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ پننِس حفظ امانس منٛز۔ بہٕ درٛایَس پننہِ آنٛگن وارِ کُن تہٕ گۄڈٕنیتھٕے گٔیَس بہٕ یَتھ لٲر کُلِس نِش تہٕ اَتہِ اوٚن مےٚ یہِ لٲر کٔڑِتھ۔ پننہِ وارِ منٛز یُتھُے نیران چھُ اِنسان، دِل چھُ خۄش گژھان۔ اَکھ چھِ اَتہِ اللہ تعالیٰ سٕنٛدِ طرفہٕ رنٛگہٕ رنٛگہٕ نیامژٕ تہٕ یِمن ہُنٛد چھُ اِنسان لطف تُلان، بیٚیہِ چھِ اَتھ سبزارَس کُن وٕچھِتھ أچھ تہِ گژھان خۄش اِنسانَس، دِل تہِ چھُ خۄش گژھان۔ لٲر کڑنہٕ پتہٕ گٔیَس بہٕ أتھی یَتھ ٲلچہِ کُلِس نِش تہٕ وولُم ٲلچہِ بوٚگ کھنٛڈ تہٕ کھیوٚم گۄڈٕ ٲلچہِ بوٚگ کھنٛڈ أتھی۔ تہٕ اَمہِ پَتہٕ چھِ مےٚ وۄنۍ اَنٕنۍ پننہِ وارِ ہٕنٛز سُہ سبزی، یُس زَن نایاب سبزی چھِ۔ یہِ سبزی چھَنہٕ مےٚ بازرَس منٛز زانٛہہ تہِ وٕچھمٕژ، البتہ مےٚ چھِ آز برٛونٛہہ کینٛہہ ؤری اَکہِ لَٹہِ یہِ سبزی کھیٚمٕژ، تَمہِ لَٹہِ تہِ ٲس اَسہِ پننہِ آنٛگن وارِ منٛز یہِ سبزی۔ وۄنۍ ؤنِو تُہۍ، ژےٚ کیٛازِ چھُے نہٕ اَمہِ سبزی ہُنٛد ناو پَتہ؟ یہِ اوس مےٚ اوٚنمُت کُل بازرٕ مٔلۍ۔ لۄکُٹ لٲر کُلۍ پٲٹھۍ اوس یہِ بازرَس منٛز کٕنُن آسان۔ تہٕ اَمہِ پَتہٕ ییٚلہِ مےٚ یہِ اوٚن تہٕ مےٚ ووٚن تَمہِ ساتہٕ تٔمۍ کٕنَن وٲلۍ زِ یہِ چھُ کریلہٕ کُل۔ برٛونٛہہ تہِ ییٚلہِ مےٚ اوٚنمُت اوس، تَمہِ ساتہٕ تہِ ووٚن مےٚ تِمو، یہِ چھُ کریلہٕ کُل۔ وۄنۍ گوٚو، کریلہٕ چھُنہٕ یہِ کینٛہہ، اَتھ چھِ نیران یِم لۄکٕٹۍ لۄکٕٹۍ مَرژٕوانٛگَن ہی، تہٕ اَتھ چھِ بَنان اَصٕل سبزی۔ اگر یہِ نیوٗلٕے تہِ کھٮ۪مو ایز سلاد، مےٚ چھُ باسان، یہِ چھُ نیوٗلٕے تہِ سٮ۪ٹھاہ مَزٕدار لَگان۔ اَتھ چھُ رازما پاپرٮ۪ن ہُنٛد ہیوٗ ہنا فلیور یِوان، مگر یہِ چھُ ٹھیٖک پٲٹھۍ اِنسان ہٮ۪کان کھٮ۪تھ، اگر اِنسان نیوٗلٕے کھیٚیہِ۔ اَمیُک یہِ کُل چھُ آسان واریاہ نوزُک، اَتھ چھِ زٲوجہِ زٲوجہِ لنٛجہِ آسان تہٕ پَن چھُو تُہۍ وٕچھان پَن کیُتھ چھُ اَتھ آسان۔ تہٕ ماشاء اللہ، ماشاء اللہ، اَتھ چھِ مےٚ معموٗلی تھایمَژٕ مُرِ زٕ ژور اَتٮ۪تھ کھڑا، تِمنٕے مُرِ ٹُکرَن پٮ۪ٹھ چھُ یہِ کھوٚتمُت اَتھ ٹیٖنَس سۭتۍ سایڈَس کُنَتھ۔ وٕنکٮ۪ن کٔڑ مےٚ اَتھ یہِ گۄڈٕنِچی لَٹہِ وٕنہِ یہِ سبزی، یعنی کہِ گۄڈٕنیُکُے سیُن چھُ اَتھ یہِ۔ تہٕ ماشاء اللہ، ماشاء اللہ، وٕچھتو تُہۍ یہِ کِژھ خوٗبصوٗرت چھِ یہِ سبزی۔ گۄڈٕنِکِس پوٗرَس منٛز درٛاے اَتھ یِم ییٖتیٛاہ تہٕ کینٛہہ چھِ اَتھ وٕنہِ واریاہ لۄکٕٹۍ لۄکٕٹۍ، پھٕلَے تہِ چھِ اَتھ سٮ۪ٹھاہ۔ مےٚ ہوو تۄہہِ ییٚتٮ۪تھ بیٚیہِ یہِ سبزی کُل، یہِ کیُتھ اَصٕل چھُ، یہِ چھُ لٲر کُلِکۍ پٲٹھۍ کھَسان تہٕ پَن اَمیُک تہِ کیُتھ چھُ۔ تُہۍ تہِ ما أنِو آیَن تہٕ تُہۍ تہِ ما تُلِو اَمہِ سبزی ہُنٛد لطف۔ وۄنۍ أنۍ مےٚ یہِ سبزی کِچنَس منٛز تہٕ یِمَن کوٚڑ مےٚ گۄڈٕ چھۄکہٕ ہن، اَمہِ پَتہٕ نِکراوُکھ۔ وٕچھ تہٕ نِکراونہٕ پَتہٕ چھُ اَتھ یہِ أنٛدٕرۍ کِنۍ یہِ بیول نیران تہٕ مےٚ چھُ باسان یِم چھِ مےٚ زیادٕ بٔڑۍ کٔرۍمٕتۍ تہٕ یِم ٲسۍ لۄکٹی لۄکٹی کَڑٕنۍ۔ مطلب، ییٖتیٛاہ بٔڑۍ گٔژھۍ نہٕ یِم گژھٕنۍ کینٛہہ، تیٚلہِ آسہِ ہا نہٕ یِمَن بیول آسان کینٛہہ۔ یِتھ کٔنۍ کریلَس چھُ بیول آسان، تِتھ کٔنۍ چھُ یِمَن تہِ کرٛہُن بیول أنٛدٕرۍ کِنٮ۪تھ۔ تہٕ یہِ بیٖلۍ ہن کَڑو یِمَن نٮ۪بَر تہٕ یِمَن کَرو زٕ زٕ کھنٛڈ۔ دٮ۪ل چھُنہٕ یِمَن زٕلُن کِہیٖنۍ، تِکیٛازِ اگر اَتھ سبزی دٮ۪ل آسہِ ہا زٕلنہٕ یِوان اَلہِ ہِنٛدۍ پٲٹھۍ، تیٚلہِ آسہِ ہا اَتھ تیُتھُے حِساب کِتابہ۔ تہٕ وۄنۍ گوٚو، یہِ چھُ اَمیُک دٮ۪لٕے سبزی آسان۔ اَتھ سٲرسٕے سبزی بٔکِس درٛاو منٛزٕ ییٖژاہ بیٖلۍ ہن تہٕ یہِ ژھٕنو وۄنۍ دٲرِتھ تہٕ یہِ سبزی ہن کَرو تیار۔ تُہۍ چھِو وٕچھان، یہِ روٗد منٛزٕ کھۄکھُر دٮ۪ل ہیوٗ باسان، چھُنہ؟ وۄنۍ یُس اَتھ تھوڑا لوب چھُ، لٲوِس کوٚڑ نہٕ مےٚ بیول کینٛہہ تہٕ یِتھ کٔنۍ لاوِ اَلہِ چھِنہٕ أسۍ بیول زیادٕ کَڑان کینٛہہ۔ تہٕ وۄنۍ اوٚن مےٚ یِمَن چھۄکہٕ ہن کٔڑِتھ تہٕ یَپٲرۍ کِنۍ ٲس مےٚ تایہِ منٛز تیٖل لوگمُت۔ یِمَن کوٚڑ مےٚ دُبارٕ تہِ چھۄکھ، نِکراونہٕ برٛونٛہہ تہِ کوٚڑ مےٚ یِمَن چھۄکھ تہٕ نِکراونہٕ پَتہٕ تہِ کوٚڑ مےٚ یِمَن چھۄکھ ہن۔ تہٕ أتھۍ تیٖلَس پٮ۪ٹھ ترٛوو مےٚ وۄنۍ یہِ سبزی تہٕ کَرون وۄنۍ بالکل اَصٕل پٲٹھۍ یہِ سبزی ہن فرٛاے، یِتھ کٔنۍ زَن أسۍ اَلہٕ چھِ فرٛاے کَران۔ چوٗنٛکہِ اگر بہٕ یہِ سبزی ہن ژھٔرٕے رَنہٕ، اَتھ بَنہِ ژیٚٹۍ رَژھ اَکھ تہٕ یہِ ہٮ۪کون أسۍ مُختٔلِف چیٖزَن سۭتۍ ترٛٲوِتھ۔ ییٚتہِ ترٛوو مےٚ اَتھ نُنہٕ رَژھِ ہنا تہِ، یعنی کہِ اگر أسۍ یَژھو مازَس سۭتۍ ترٛاوو، کۄکرَس سۭتۍ ترٛاوو، ژامنہِ سۭتۍ تہِ یِیہِ ترٛاونہٕ میٛانہِ خیالہٕ۔ تہٕ اَمہِ علاوٕ ہٮ۪کون أسۍ یہِ ٹماٹرَن سۭتۍ تہِ رٔنِتھ، ٹماٹرَن سۭتۍ تہِ بَنہِ اَتھ ژیٚٹۍ رَژھِ ہن۔ ییٚتٮ۪ن ترٛاوٕ بہٕ وۄنۍ یَتھ یہِ لیٚدٕر، بٲدیان، زِرۍ پھوٚل، گرم مسالہٕ رَژھِ ہنا اَکھ تہٕ بیٚیہِ ترٛٲوٕس ؤر۔ تہٕ بیٚیہِ چھُ مےٚ اَتھ مرژٕوانٛگَن رَژھِ ہنا تہِ بیٚیہِ ترٛاوٕنۍ۔ تہٕ سُہ چھُ مےٚ ترٛٲومٕژ تَتھ پیوٗری منٛز تھٲومٕژ گۄڈَے ترٛٲیِتھ، یۄس پیوٗری مےٚ اَتھ منٛز چھِ استعمال کَرٕنۍ۔ أسۍ ہٮ۪کون ٹماٹر پیوٗری تہِ استعمال کٔرِتھ اَتھ منٛز۔ ٹماٹرَن سۭتۍ تہِ گژھن یِمَن بَڑٕ سپیشَل جان ژیٚٹۍ رَژھِ ہن۔ وۄنۍ گوٚو، مےٚ چھِ اَتھ منٛز ترٛاوٕنۍ فرٛوٗٹٕچ پیوٗری۔ بہٕ کَمہِ فرٛوٗٹٕچ پیوٗری ترٛاوٕ اَتھ منٛز؟ ماشاء اللہ، ماشاء اللہ، یہِ کَرٕ بہٕ تۄہہِ سۭتۍ بیٚیہِ کُنہِ ویٖڈیوَس منٛز اِنشاء اللہ الرحمن شِیر، یہِ کَمہِ فرٛوٗٹٕچ پیوٗری ترٛٲو مےٚ اَتھ منٛز۔ ییٚتٮ۪ن کوٚر مےٚ اَتھ کھنٛڈٕ چمچہٕ اَکھ تہِ ایڈ، تِکیٛازِ یہِ چھِ واریاہ ژوٚک یہِ پیوٗری۔ تہٕ أتھۍ پیوٗری منٛز اوس مےٚ تھوڑا سا مرژٕوانٛگَن رَژھِ ہنا تہِ اَتھ تھٲومٕژ مِکٕس کٔرِتھ مِکسَرَس منٛز۔ وۄنۍ دِمو اِکوَٹَے اَتھ سبزی تیٖتِس کالَس تٔلیُن، ییٖتِس کالَس یہِ تیار گژھِ ٹماٹرَن ہِنٛدۍ پٲٹھۍ۔ ماشاء اللہ، ماشاء اللہ، وٕچھ تو، پوٗرٕ تٔلیُن دیُت مےٚ اَتھ تیٖتِس کالَس۔ ییٖتِس کالَس أمۍ تیٖل دیُت واپَس تہٕ وۄنۍ کَرون أسۍ یہِ سبزی سٔرٕو۔ یہِ سبزی چھِ تیٖژاہ مَزٕدار گٔمٕژ، بہٕ کیٛاہ وَنہٕ تۄہہِ۔ زَن تہِ چھِ اَتھ مےٚ کٲشِرۍ ٹماٹر ترٛٲومٕتۍ۔ یہِ چھِ فرٛوٗٹٕچ پیوٗری، کٲشِرۍ ٹماٹر چھِنہٕ یہِ کینٛہہ، یہِ چھِ ایٚکچُوَل باسان، زَن چھِ ٹماٹرٕے ترٛٲومٕتۍ اَتھ سۭتۍ۔ ماشاء اللہ، ماشاء اللہ، اَسہِ تُل اَمہِ نعمتُک لطف بَتَس سۭتۍ تہٕ اللہ تعالیٰ ہَس کُن کوٚر شُکُر ادا۔ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ سٲنۍ أزِچ ویٖڈیو ٹارِ کھٔژمٕژ۔ تُہۍ کٔرِوُن یہِ ویٖڈیو لایِک تہٕ پنٛنٮ۪ن باقٕے سٲتھیَن سۭتۍ کٔرِوُن شِیَر۔ جان جان کومٮ۪نٛٹ لیکھِتھ بٔرِو ذایقہ کشمیٖری کِچنَس تِتھَے کٔنۍ لول، یِتھ کٔنۍ بہٕ تۄہہِ لول چھَس بَران۔ اِنشاء اللہ الرحمن یِمو نٔیِس ویٖڈیوَس منٛز تُہٕنٛدِ باپَتھ بیٚیہِ کانٛہہ نٔو ڈَلہِ ہٮ۪تھ۔ توٚتام۔